حسینی خامنہ ای رحمۃ اللہ علیہ، بیٚیہِ یِم باقٕے شہداء أمِس جنابس سۭتۍ شہید سپٕدۍ، مجاہدین دین، دینٕچ حفاظت کران کران لبنانس منٛز، عراقس منٛز، فلسطینس منٛز، یمنس منٛز، ایرانس منٛز، تِمن تمام شہداہن ہٕنٛدِ ناو۔ بیٚیہِ اوس تازَے گۄڈٕنیُک وہرٕ وول علامہ آغا سید محمد باقر اعلی اللہ مقامہ، تسٕنٛدِس روحس، آغا مرحومان، مولوی مرحومان، مصنفین، ذاکرین، واعظین، عزادار، مومنو منٛز، مومناتو منٛز، یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول، تِمن سارنٕے ہٕنٛدِ ناو ہدیہ شہدائے کربلا، ثواب الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربي وربنا الكريم. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير. برحمتك يا أرحم الراحمين. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ونذيرا. وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. نجنا من الغم الذي نحن فيه. پروردگارا، یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ خدایا، یہِ مجلس کرُن مجلس نورانی۔ مجلس کرُن مجلس رحمانی۔ پروردگارا، اگر مجلس اندر کانٛہہ بیمار، بیمارو، بیمار دارو چھُ، التماس دعا کوٚرمُت۔ شفیع مے اسیر شہاب، ژوٗرِم امام، امام زین العابدین علیہ السلام۔ خدایا، ییٚمۍ کٔرٕکھ دادٮ۪ن دوا، مرضن شفا، بزرگ تھاوُکھ باصحت و سلامت، جوانن کر رٲچھ تہٕ رفاقت، بے روزگار جوانن کر روزگار عطا، طالب علم کرُکھ کامیاب۔ پروردگارا، شفیع مے مظلوم کربلا، امام حسین علیہ السلام، ایران کٮ۪ن مظلومن کر فتح و نصرت عطا۔ تِہنٛدِس جانس، مالس، اہل و عیالس، عصمتس کر حفاظت۔ اسرائیل کرُن نیست نابود۔ امریکہٕچ حکومت کرُن فنا۔ پروردگارا، وۄنۍ تھٔکۍ شہدان ہٕنٛدۍ بدن تُلان تُلان۔ شفیع مے بدن مبارک امام حسین علیہ السلام، امام زمانہ کرُن جلدی ظاہر۔ آمین۔ پرچم اسلام، پرچم ولایت کر بلند۔ آمین۔ خدایا، صاحب نظرس کر نذر قبول۔ آمین۔ أمۍ سُنٛد خانہٕ تھاو آباد۔ آمین۔ حاضرینن ہٕنٛدۍ خانہٕ تھاو آباد۔ آمین۔ یِمو یِمو محقیرس التماس دعا کوٚر، یِمن یِمن توقع دعا۔ شفیع مے زہرائے مرضیہ، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ ببرکت الصلوات۔ اللهم صل على محمد وآل محمد۔ پروردگار سُنٛد حمد و ثنا، ییٚمۍ بیٚیہِ توفیق دیُت یتھ امام بارس منٛز استاد سپدنُک، ییٚمہِ مجلسٕچ برکت بیٚیہِ کوٚر تۄہہِ عزیزن سۭتۍ ملاقات۔ پروردگار تھٲوِن ییٚمہِ مجلسہِ ہٕنٛدِ برکت تُہنٛدۍ خانہٕ ہمیشہ آباد۔ آمین۔ البتہ أزیُک ملاقات چھُ تعزیتُک تہٕ تسلیتُک، تِکیازِ أسۍ چھِ سٲری وٕنکیٚس دۄکھلد۔ اَسہِ روو رفیق تہٕ شفیق رہبر، اَسہِ روو رفیق تہٕ شفیق مول۔ تتھ گرس کیٛاہ آسہِ حال؟ تمہِ گرٕکٮ۪ن افرادن کیٛاہ آسہِ حال؟ یِمن مٲلۍ سُنٛد سایہِ آسہِ روومُت، نہ فقط مٲلۍ سُنٛد سایہِ آسہِ روومُت، وُنہِ آسہِ مول دفن کرنَے۔ تِکیازِ یہِ بُزرگوار چھُ سُہ شہیٖد یُس وُنہِ دفن چھُ گژھنَے، ژوٗرِم تہِ کوٚرہَس، بچوار تہِ کوٚرہَس، جہلم تہِ کوٚرہَس۔ لہذا وٕنکیٚس چھِ الفاظ تہِ پھٕٹمٕتۍ، دِل تہِ شِکست، فِکر تہِ پریشان۔ وُنہِ چھِ ماہِ محرمس زٕ رٮ۪تھ، مگر اَسہِ گوٚو محرم، یہِ اوس ٲٹھمہِ ماہِ رمضان پٮ۪ٹھے۔ تۄہہِ تہِ ووتوٕ یِتھَے کٔنۍ، اَسہِ تہِ ووت یِتھَے کٔنۍ۔ لہذا چھِ حد کھۄتہٕ زیادٕ خستگی، بہٕ دِمہٕ نہٕ زیادٕ زحمت کینٛہہ، مۄختصر کینٛہہ زٕ۔ وۄنۍ پکناو بہٕ یِہوٚے۔ اَڑِ وَتہِ تُلہٕ بہٕ، مےٚ کیٛازِ مےٚ کوٚر گۄڈٕ عرض، میٛٲنۍ ہٮ۪کتھ چھَنہٕ تیٖژ کینٛہہ۔ فرماوان، دِیَم مطلب ماہِ بنے۔ ہاشمیَس تنویر و مہر منیر و سپہر منیر۔ دِیِو مطلب ماہِ بنے ہاشمیَس تنویر و سُہ مہر منیر و تنویر۔ ہٮ۪کنا پٔرِتھ لۄکٕٹۍ؟ مشرق مغرب روشن تہنٛدِ درشنے عرشنے بوٗزِو۔ زینت لوب مطلع چھِ ونان ییٚتٮ۪تھ طلوع سپدِ، ییٚتٮ۪تھ آغاز گژھِ۔ منشی محمد صفدر علیہ الرحمہ نعت کِس آغازس منٛز ونان عظمت نور نبی صلی اللہ۔ فرمان، یُس یہِ قبیلہ بنی ہاشم چھُ، یعنی یِہوٚے خاندان، ییٚمہِ خاندان منٛز جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ خلوص سپُد، یس أمِس سۭتۍ یہِ خاندان مثلِ ماہ روشن گوٚو، سُہ ہسا چھُ وجوٗدِ نازنیٖنِ رسوٗلِ خدا۔ اللهم صل على محمد وآل محمد۔ اَمہِ لفظ کوٚر نہٕ استعمال ماہ، تِکیٛازِ ماہ چھِ وَنان زوٗنہِ، زوٗنہِ چھُنہٕ پَنُن مول۔ زوٗن چھِ رَٹان آفتابَس نِش۔ اما یہِ چھُ ماہ جناب محمد مصطفیٰ، یُس پننہِ وجوٗد سۭتۍ عالمس نوٗر چھُ دِوان۔ اکھ گوٚو پنُن قبیلہٕ، قبیلے بنی ہاشم، بیاکھ گوٚو قبیلہٕ یعنی دُنیا، یعنی عالم، یعنی کائنات۔ یہِ کائنات کٔر روشن پروردگارن رسول اللہ سٕنٛدِ نوٗرٕ سۭتۍ۔ زٕ چیٖز گٔے ثٲبت۔ گوٚو کائنات ٲس نہٕ، أمِس جناب سُنٛد نوٗرِ پاک اوس۔ دوٚیِم چیٖز کیٛاہ؟ تِمے چھِ یتھ دُنیاہس منٛز مثلِ زوٗن ہی روشن، یِہنٛدِس وجوٗدس منٛز رسول اللہ سٕنٛدِ عشقُک سیرتُک نوٗر آسہِ۔ اَمہِ کُے مصداق اوس یہِ رہبرِ بزرگوار کہِ شہیٖد گٔژھِتھ تہِ أمۍ سُنٛد ناو چھُ زوٗنہِ ہٕنٛدِ کھۄتہٕ تہِ روشن۔ بلکہِ آز چھِ یِم پانے ونان، یوٗتاہ یہِ زِندٕ اوس، یوٗتاہ خطرٕ اوس نہٕ اَسہِ کینٛہہ، یوٗتاہ خطرٕ وۄنۍ أمۍ سٕنٛدِ شہادت پتہٕ گوٚو۔ یعنی یِم چھِ تِم ونان، یِم زن طاغوت چھِ، یِم دُشمن چھِ، یہِ چھِ وۄنۍ تِہنٛز زبان۔ یعنی یہِ ہسا چھُ زِندٕ تہٕ جاوید۔ مگر تِمن ما پتہ کیٛازِ چھُ زِندٕ جاوید؟ اَسہِ چھِ پتہ، تِکیٛازِ أمۍ کٔر زندگی پنٕنۍ روشن رسول اللہ سٕنٛدِ سیرت سۭتۍ۔ دی مطلع ماہِ بنی ہاشمیس تنویرو کُن سُہ مہرِ منیرو پرٛزلوُن آفتاب جناب محمد مصطفیٰ۔ سپُد مشرق و مغرب روشن۔ دُنیا، حالانکہ ییٚلہِ آفتابس مُتعلق مشرق تہٕ مغرب وٕچھو، اتھ چھِ کیفیت الگ۔ مشرق کِنۍ چھُ کھسان، مغرب کِنۍ چھُ، مگر سُہ گوٚو عام آفتاب، یعنی یِہوٚے یُس أسۍ وٕچھان چھِ۔ یہِ چھُنہٕ سُہ آفتاب کینٛہہ، یہِ چھُ سراجا منیرا رسول خدا۔ ییٚلہِ ڈاکٹر طاہر قادری سراجا منیراہس تفسیر چھُ کران، سُہ چھُ فرمان، یہِ گوٚو یہِ آفتاب، یہِ چھُ لوسان۔ دوٚپُن، نہ، عالمُک پیغمبر چھُ سُہ آفتاب، یتھ ذرس پٮ۪ٹھ تمہِ آفتابُک نوٗر پٮ۪وان چھُ، سُہ تہِ چھُ ذرٕ آفتابی بنان۔ سپُد مغرب و مشرق روشن۔ اگر مشرق کِنۍ آفتاب کھسہِ، روشن گژھِ، مگر اگر مغرب کِنۍ لوسہِ، اتہِ کتہِ گژھِ روشن؟ اتہِ چھِ گژھان انہِ گٹہٕ۔ اما یہِ حض گوٚو یہِ آفتاب، یہِ چھُ آفتاب نبوت محمد مصطفیٰ۔ یہِ چھُ مشرقس تہِ روشن کران، مغربس تہِ، جنوبس تہِ، شمالس تہِ۔ مشرق و مغرب روشن۔ زینت لوگ۔ مشرق مغرب روشن، کسٕنٛدِ درشن؟ رسول اللہ سٕنٛدِ درشن۔ درشن گوٚو یعنی ییٚلہِ رسول اللہ بدُنیا آو، درشن دیُتُن۔ سُہ درشن کیٛاہ اوس؟ تتھ منٛز اوس پروردگارن پرٛٮ۪تھ مخلوقُک وجوٗد تھوٚومُت۔ کیٛازِ وننہٕ آو، لولاک لما خلقت الافلاک۔ نہ تُہۍ پٲدٕ ٲسِو کرٕنۍ، بہٕ کرٕ ہاکھ نہٕ افلاک پٲدَے۔ اَمہِ مطلب گوٚو، اگر افلاک تہِ پٲدٕ گٔے، کسٕنٛدِ برکت؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ برکت۔ تَوَے مشرق مغرب گوٚو روشن أمِس جناب سٕنٛدِ درشن سۭتۍ۔ بیٚیہِ کیٛاہ گوٚو؟ سوٗزُن زٔمیٖنَس پٮ۪ٹھ، مگر زیٖنت لوٚب عرشن۔ یعنی یہِ اوس پیغام، یہِ چھُنہٕ فرش والٮ۪ن ہٕنٛدِ خٲطرٕ رحمت کینٛہہ، یہِ چھُنہٕ عرش والٮ۪ن ہٕنٛدِ خٲطرٕ رحمت کینٛہہ، بلکہِ ییٚتٮ۪تھ بہٕ چھُس رب العالمین، تتٮ۪تھ چھُ یہِ رحمت للعالمین۔ الہی پروردگارا، شفیع الاولیاء جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، أمِس جناب سٕنٛز سیرت اپناونُک کر اَسہِ توفیق عطا۔ لہذا یوٚتام مسلمانن ہٕنٛدٮ۪ن دِلن منٛز یہِ عشقِ رسول صلی اللہ علیہ وآلہ وسلم، امیُک نوٗر چھُ، تِمن ہیٚکہِ نہٕ کٕہٕنۍ ژھٮ۪تہٕ کٔرِتھ، بلکہِ امہِ نوٗر کہِ برکت چھِ تِم دۄہ کھۄتہٕ دۄہ روشن سے روشن تر گژھان۔ چھُ علامہ اقبال أکِس جایہِ وَنان، ییٚلہِ شیطانن پنٕنۍ چیلہٕ سۄمبرٲے، پتہٕ دوٚپُکھ، "مسلمان کرہوکھ گمراہ۔" یِمو چیلو ووٚنُس، "مسلمان گمراہ کرُن حض چھُ سخ، تِکیازِ أمِس نِش چھُ دیٖنِ اسلام، تہٕ یہِ ہیٚکہِ نہٕ گمراہ گٔژھِتھ۔" شیطانن ووٚنُکھ، "مےٚ نِش چھُ منصوٗبہٕ اکھ، یہِ گژھِ گمراہ۔" یِمو دوٚپُس، "ژےٚ نِش کیٛاہ چھُ منصوٗبہٕ؟" دوٚپُن، "یہِ چھُ مُسلمان، یہِ چھُ فاقہ کش، یہِ چھُ قناعت گُزار۔ اگر تُہۍ چھِوون یہِ یژھان گمراہ کرُن، بہٕ وَنو کیٛاہ کٔرِو۔ أمۍ سٕنٛدِ جسمہٕ منٛز کٔڑِو روحِ محمدی نٮ۪بر۔ اگر أمۍ سٕنٛدِ جسمہٕ منٛز روحِ محمدی نٮ۪بر درٛاو، یہِ ہیٚکہِ یکدم گمراہ گٔژھِتھ۔ مگر یوٚتام أمِس منٛز روحِ محمدی چھُ، یہِ ہیٚکو نہٕ گمراہ گٔژھِتھ سہل۔" لہذا رہبر سٕنٛدِ شہادتن دیُت دُنیاہس از ہٲوِتھ روحِ محمدی کتھ چھِ ونان۔ کیٛازِ یِم چھِ انتشارٕکۍ وٕنکیٚس شکار، دپان، ہُم تہِ مسلمان، یِم کیٛازِ جُکے اَسہِ؟ یِمن أسۍ یہِ ونان، یِم کیٛازِ نہٕ مانان؟ یِم کیٛازِ نہٕ مانان؟ اتہِ گوٚو یِمن ثٲبت۔ ہُم چھِ اوے مانان، تِکیٛازِ اتہِ چھُ روحِ محمدی درٛامُت۔ یِم چھِنہٕ اوے اسہِ تسلیٖم کران کِہیٖنۍ، تِکیٛازِ اتہِ چھُ روحِ محمدی سیرتس منٛز تہِ، عملہِ منٛز تہِ، زبٲنۍ پٮ۪ٹھ تہِ، دِلس منٛز تہِ۔ ہُم چھِ ونان، أسۍ گژھو بچِنۍ، یِم چھِ ونان، اسلام گژھِ بچُن۔ یہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد مانن وول، یہِ چھُ مثلِ آفتاب روشن۔ یِمن ہیٚکہِ نہٕ کٕہٕنۍ ژھٮ۪تہٕ کٔرِتھ، بلکہِ یِم کوٗشِش کرن ژھٮ۪تہٕ کرنٕچ، تِم گژھن سٲری ژھٮ۪تہٕ۔ خدایا شفیع بن زہرا مرضیہ اسرائیل کرُن نیست نابود۔ یا اللہ۔ یِم زٕ دُبال تہٕ بس۔ یِمن فِکرِ چھُ تران، تِم دِژ دُبالس رژھِ نہٕ دھیان۔ بوٗزتو چھُ ییٚلہِ وسان آفتاب۔ یہِ ترٛٲوۍزیو سیوٚدُے، ظٲہِرے سپدان مہتاب، کیٛاہ بوٗزوٕ مِصرٕ؟ چھُ ییٚلہِ لوسان آفتاب، سپدان مہتاب ظٲہِرے۔ یعنی ییٚلہِ آفتاب چھُ لوسان، زوٗن چھِ گژھان نظرِ۔ وۄنۍ وَنہ مِصرٕ، ضایہِ ما گژھِ؟ ضایہِ ما گژھِ؟ چھُ تِتھے حضرتس پتہٕ مشکل کشا علی مشکل۔ دیٖنُک ناصر، دیٖنُک۔ شفیع مشکل کشا، ایران کٮ۪ن مومنن ہٕنٛدۍ مشکلات کر آسان۔ ہے، تۄہہِ کیٛاہ روٚٹوٕ وہمہٕ پہم؟ روٗزِو تھڑمال۔ چھُ تِتھے حضرتس پتہٕ مشکل کشا علی مشکل۔ پروردگارا، شبیر بن زہرا مرضیہ۔ یا اللہ، سٲنۍ مشکلات کر آسان۔ اے مومنین، بیٚیہِ کرٕ عرض، بہٕ وَنہٕ جوانی پنٕنۍ تُہنٛدِس پرنس۔ یہِ چھُ رہبر، أمۍ دیُت دُنیاہس ہٲوِتھ کیٛاہ علی علیہ السلام سٕنٛدِ مانن وٲلۍ کِتھۍ چھِ آسان۔ یِمو میانیو جوانو آسہِ یہِ جملہٕ بوٗزمُت، بُزرگ بوزناوو۔ ییٚمہِ دۄہ رہبر گوٚو شہیٖد، ییٚمہِ دۄہ رہبر گوٚو شہیٖد، یہوٗدین یُس بوٚڑ پادٕرۍ چھُ، یِمن بُزرگن چھا پتہ تٔمۍ کیٛاہ ووٚن؟ یِم بُزرگ بوزناوو۔ تٔمۍ پادٕرۍ ووٚن، دوٚپُن، خیبرس منٛز زن پوٗشِس نہٕ، خیبرس منٛز زن پوٗشِس نہٕ، آز پوٗشِس۔ یعنی یہوٗدۍ پادرِس تہِ چھُ پتہ، یا چھُ پیروکار کران۔ یہوٗدۍ وارث تہِ چھِ پتہ، یا چھُ وارث ذوالفقار۔ کیٛاہ شان خدایَن بخشمُت رہبرس، اللہ اکبر۔ یعنی یہِ کَمہِ سۭتۍ؟ صرف سیٖرت سۭتۍ، اللہ اکبر۔ دوٚپُن، بہٕ ہٮ۪کہٕ یِتھ کٔنۍ تہِ ترجمہٕ کٔرِتھ، یِہوٚے ووٚن، آز آسہِ لرِ لرِ پھیوٗرمُت کپرِ۔ ہے کاش مُسلمانن ترِ ہے فِکرِ۔ ہے اوس وارث۔ چھُنہٕ تہِ حضرتس پتہٕ علی موشی۔ دیٖنُک ناصرِ دیٖنُک۔ سبحان اللہ۔ ادٕ بیٚیہِ وَنو أسۍ، دیٖنٕکۍ ناصر یِم چھِ آسان، تِہنٛز زندگی چھِ آسان یِژھٕے۔ دوٚپہَس، اے رہبر سانہِ، یۄس وَتھ اختیار کٔرٕتھ، نہ روزکھ پانہٕ کُنہِ، نہ روزی پنُن مُلک کُنہِ۔ مگر تٔمۍ کیٛاہ دوٚپنکھ؟ دوٚپنکھ، بہٕ روزٕ یا نہ روزٕ اہم چھُنہٕ، ایران روزِ یا نہ روزِ اہم چھُنہٕ، اہم چھُ اسلام گژھِ روزُن۔ یِم گٔے دیٖنٕکۍ نٲصِر۔ اللہ اکبر۔ یِم چھِ دیٖنہٕ باپتھ گرٕ گرے قربان کران۔ 170 کورِ کَرٮ۪کھ دفن۔ اے بزرگو، تِمو منٛز آسہٕ 70 کورِ تِم، تِمن ٲسۍ نہٕ جسمٕکۍ حصہٕ کٕہٕنۍ۔ تِہنٛزٕ ماجہِ آسہٕ پکان دیگ ہٮ۪تھ، قربان ہٮ۪تھ، تِہنٛدۍ حجاب ہٮ۪تھ ٲسۍ پکان۔ پتہٕ ٲسۍ پریس رپورٹر گژھان مایِک ہٮ۪تھ یِمن برونٛہہ کُن۔ کیٛازِ؟ یِم ماجہِ ونان ضروٗری نظامس خلاف۔ تُہۍ ہیٚیِو کُنہِ جایہِ وَنان کٲنٛسہِ ماجہِ خلاف، بلکہِ تِمو وَنہِ اَکٕے کَتھ۔ کیٛاہ دوٚپُکھ؟ دوٚپُکھ، "ماں ملت حسینی۔" ہے، أسۍ چھِ امام حسینس مانن وٲلۍ۔ ہے، یہِ چھُ حسینی قوم۔ ماں ملت شہادتی۔ أسۍ حظ چھِ شہادت فخر زانان۔ یہِ کَتہِ ییٚلہِ یہِ خدایا جمیل، بیٚیہِ حضرت زہرا، یِمن ماجن کر صبر جمیل عطا۔ اے تِمن ماجن ہا گٔے کۄچھِ خٲلی۔ اے تِمن ماجن کِژھ ہمت۔ اے جوانو، اے بوز، تِمن ماجن کِژھ ہمت۔ تِم ٲسۍ پننٮ۪ن اولادن ہٕنٛدِ جنازٕ للہٕ ناوان۔ پتہٕ کیٛاہ ٲسۍ ونان اولادن؟ کیٛاہ ٲسِکھ دپان؟ "اے فاطمہ زہرا، دٔپۍزیو سلام۔" یِم گٔے دیٖنٕکۍ۔ یہِ جذبہٕ چھُ اہلِ بیتن نِش، یہِ جذبہٕ چھُ جذبہ حسینی۔ خدایا شبیر بن زہرا مرضی ییٚتہِ ییٚتہِ دُنیاہس منٛز حسینی۔ خدایا تِمن کر کامیابی عطا۔ چھُ تہِ ژھاے حضرتس پتہٕ علی موشی۔ خۄدا دِنو جناب زہرا سلام اللہ علیہا۔ پروردگار تھٲوِن تُہُنٛد خانہ ہمیشہ آباد۔ آمین۔ وٕچھِو، کیٛاہ چھِ مرثی نگار، کِتھ کٔنۍ چھِ کتھ اَسہِ سمجھاوان۔ چھُ تِتھے حضرتس پتہٕ علی مشکل کشا دیٖنُک نٲصِر۔ کیٛاہ دیُتُن دیٖنہٕ باپتھ؟ سُے چھُ وجہ پروردگارن چھُ یِمن یوٗتاہ مرتبہٕ عطا کوٚرمُت۔ کوٗتاہ مرتبہٕ؟ چھُ اَوَے مُختٲرِ، لۄکٕٹۍ ٲسۍ بوزان۔ چھُ اَوَے مُختٲرِ در ما بدر کاسو سپنان بر سما بدر۔ اَوَے رٮ۪تہٕ کِس رٮ۪تس یہِ زوٗن چھِ آسمانس پٮ۪ٹھ مُختٔلِف شکلہٕ بناوان۔ کیٛازِ؟ پرٛٮ۪تھ شکلہِ چھُ معنی۔ سُہ معنی کیٛاہ چھُ؟ سُہ چھُ اظہار کمیُک؟ اَسہِ کۭتیاہ چھِ ٹٲٹھۍ اہلِ بیت۔ وۄنۍ چھِ یِم تمام تِم شکلہٕ ونمژ، سارے ونو نہٕ، اکھ زٕ ونو تِمو شکلو منٛز۔ یہِ بدر، یہِ زوٗن، پیالہٕ ہِش کیٛازِ چھِ شکل بناوان؟ مُختٔلِف شکل و شمایل کیٛازِ چھِس رٮ۪تس گژھان؟ دپان اَوَے، تاکہِ یہِ کرِ اظہار کیٛاہ؟ بہٕ کۭژاہ عاشقِ رسول تہٕ عاشقِ اہلِ بیت چھَس۔ سُے چھُ وجہ کہِ امام جعفر صادق علیہ السلامن فرمو، آفتاب تہٕ زوٗن تہٕ ستارٕ، یِم چھِ سانہِ سۭتۍ روشن۔ امام جعفر صادق علیہ السلام یہِ فرمائے، آفتاب روزِ تیٚلہِ پتھ، زوٗن روزِ پتھ، ستارٕ روزن پتھ، یِم کرن نہٕ اظہار تَمہِ عشقُک۔ أتھۍ اظہارس ونان منشی محمد صفدر، اتھ چھے رٮ۪تس مُختٔلِف شکلہٕ بنان۔ تِمو منٛز اکھ، بوٗزتو بنان شکلہِ ہلالی، چھُس اَوَے ما چھُس۔ ہلال چھِ شکل مبارکہ اَوَے کیٛازِ؟ نالو کنہِ آسو دُلدُلس بہٕ نالو کنہِ۔ کُنہِ چھُنہ نال آسان لٲگِتھ، ہے، مےٚ کُن وٕچھوٕ، تَتھ کِژھ شکل آسان؟ ہلالٕچ، ژٔنٛدرٕچ ہِش۔ دَپان، یہِ ما تَوَے ہلالٕچ ہِش شکل بناوان، تاکہِ ییٚلہِ سوار گژھِ دُلدُلس علی مولا، بہٕ روزس دُلدُلس نالو بدل۔ اگر دپان مولا علی علیہ السلام، نہ، مولا علی علیہ السلام یتھ سوارِ پٮ۪ٹھ سوار چھُ، تٔمِس سوارِ یِم نالہٕ چھِ، توٚتتھ چھِ یِوان زوٗن پان وۄتھراونہِ۔ عبدالعزل سٕنٛدٮ۪ن قدمن تل۔ بیٚیہِ نتہٕ ما مہس، اوے ما، نتہٕ ما مہس دہان چھُس آے ما۔ نتہٕ ما چھُس دہان اوے یلہٕ۔ کیازِ؟ تَلہٕ حض بُزرگ ؤنِو۔ دِمہٕ ہاسو قدمن بہٕ بوسہٕ دِمہٕ۔ نتہٕ ما چھُس رٮ۪تہٕ کِس رٮ۪تس چونٛٹھ آسان اوے یلہٕ، تاکہ بہٕ دِمہٕ ہس قدمن کیٛاہ؟ بوسہٕ تہٕ میٖٹھۍ۔ زوٗنہِ ہُنٛد وجوٗد چھُ اَسہِ تیٚلے یِوان اَتھِ، ییٚلہِ نوٗر آسٮ۪س۔ اما یہِ نوٗر کیٛاہ کران؟ یہِ تھاوان پنُن پان آیتن علی مولاہس۔ یوٚتام تُہۍ تہٕ بہٕ پنٕنۍ زندگی، پنٕنۍ مرضی، پنُن وجوٗد آیتن تھاوو امیرن، زوٗنہِ ہٕنٛدِ کھۄتہٕ تہِ چھِ أسۍ روشن۔ بہٕ کرو سوال، تُہۍ دِیِو جواب۔ یوٗتاہ انسان بُزرگ چھُ گژھان، ہمت چھا سوران کِنہٕ ہمت چھَس بڑان؟ اما أمِس 60 وٲرِس بُزرگس۔ اگر آسہِ ہسا أمِس سورُے دۄہ کھۄتہٕ دۄہ روشن سے روشن تر۔ بچہِ، یورٕ۔ قدمن بہٕ بوسہٕ دِمہٕ ہاسو۔ أمۍ ما ترٛٲومٕتۍ قدم شیرِ خۄداے سٕنٛدۍ؟ أمۍ ما ترٛٲومٕتۍ قدم امام حسینٕنۍ؟ دوٚپُس، آقا، یہِ حض چھے سخ وَتھ۔ دوٚپُکھ، اَتھ وَتہِ پٮ۪ٹھ گوٚو میون جد حسین شہیٖد۔ لہذا پننہِ وجوٗدُک دہان چھُ اَسہِ تہِ یَلہٕ تھاوُن۔ کَمہِ خٲطرٕ؟ تاکہِ یِہِنٛدِس سیٖرتَس دِمو بوسہٕ۔ پتہٕ ہٮ۪کو روٗزِتھ مثلِ ماہ روشن أسۍ۔ زوٗنہِ ہِنٛدۍ پٲٹھۍ سٲنۍ زندگی روشن۔ تُہۍ وٕچھِو، یہِ بُزرگ وار درٛاو، مگر أسۍ کۭتیٛاہ روشن کٔرِتھ؟ مکتبۂ اہلِ تشیع کوتاہ روشن کوٚرُن۔ دُنیا دیُتُن ہٲیِتھ، یِمو کربلا سوٚرمُت آسہِ، تِمن کِژھ ہمت چھِ آسان۔ یہِ گٔے زندگی، کربلٲیی زندگی۔ کہِ یِمن نہٕ پَیی ٲس کربلا کیٛاہ گوٚو، تِمو لوگ اوترٕ پٮ۪ٹھ تحقیٖق کرُن۔ مگر وجہ کُس بنیو؟ یہِ شہیٖد بزرگوار۔ سُہ بچہِ امام حسین شہادت الفاظو سۭتۍ بیان کران، مگر تٔمۍ کٔر امام حسین شہادت شہادت سۭتۍ بیان۔ وُنیُک تام تہِ ٲسۍ لوٗکھ دَپان، "ہے نا، تِمو کَتہِ آسہِ امام حسین تنہا ترٛوومُت؟" مگر أمۍ بزرگوارن دیُت ہٲوِتھ، وٕچھِو کِتھ کٔنۍ ترٛوو۔ وُنیُک تام ٲسۍ لوٗکھ دَپان، تِمو نام نہاد مُفتیو کَتہِ آسہِ فتوا دیُتمُت، حسین مٲرِو۔ مگر یہِ شہیٖد بزرگوار، أمۍ حض کوٚر سورُے نوٚن، سورُے کوٚرُن نوٚن۔ بیٚیہِ نہٕ الفاظ سۭتۍ، شہادت سۭتۍ۔ یُتھ تفسیٖر کُس کرِ؟ امام حسین شہادت، شہادت سۭتۍ تفسیٖر۔ اللہ اکبر۔ وُنہِ چھُ دفن گژھنَے۔ ترٛےٚ ٹُکرٕ چھِس جسمس۔ تفسیٖر کران۔ یہِ گٔے زندگی، یہِ چھُ پیغام۔ لہذا پننہِ وجوٗدُک دہان چھُ تھاوُن اَسہِ تہِ یَلہٕ۔ کَمہِ خٲطرٕ؟ تاکہِ اَتھ سیٖرتس دِمو بوس۔ تَوَے أمِس چھُ دہان اَوَے واہ آسان۔ تِکیٛازِ؟ بہٕ دِمہٕ حض بوس۔ قدمن بہٕ بوسہٕ۔ غلط بُزرگ دِمہٕ آسو، دِمہٕ۔ سلام اللہ علیہ۔ قدمن بہٕ بوسہٕ، دِمہٕ آسو۔ یہِ چھُ تیٚلے مُمکِن، ییٚمہِ ساتہٕ اِنسان تِہنٛدِس سیرتس پٮ۪ٹھ زندگی چھُ گُزاران۔ خدایا شفیعن میں جناب زہرا سلام اللہ علیہا پٮ۪ٹھ زندگی گُزارُن کر توفیق عطا۔ کرٛیک تہِ وَنان، ژٕے یوت چھُکھ رٹان کھَزر، یِم چھِنہٕ رٹان وۄنۍ کھَزر کینٛہہ۔ تھوڑا ووٚن نرمی۔ مےٚ باسیو تھوٚد چھُ۔ نتہٕ واتان چھُ اَوَے ما درجۂ کمالس چھُ اگر بزرگ تہِ رٹن حضرت زہرا سٕنٛدِ ناوٕ، گژھنا سنے شاہ سُنٛد سنگِ آستان گژھنا سنے۔ صلوات پٔرِو۔ شاباش، شاباش، شاباش۔ شاہ سُنٛد سنگِ آستان گژھنا سنے، گژھنا۔ صلوات پٔرِو۔ گاسہٕ ہیوٗ کیٛازِ چھُ بنان زوٗنہِ؟ یہِ تہِ وَنُن۔ نال یعنی ہلال ہیوٗ کیٛازِ چھُ بنان؟ یہِ تہِ وَنُن۔ ٲس کیٛازِ چھُس آسان یَلہٕ؟ یہِ تہِ وَنُن۔ وۄنۍ ووٚنُن بیٛاکھ پڑاو۔ دوٚپُن، نتہٕ ما چھِ واتان کمالس؟ زوٗن کر واتان کمالس؟ 14ہِم ییٚلہِ۔ دوٚپُن، تیٚلہِ ما چھِ واتان کمالس اَوَے؟ کیٛازِ؟ شاہ سُنٛد سنگِ آستان گژھنا سنے۔ بہٕ بننا علی مولا سٕنٛدِ آستانٕچ برٛانٛدٕ کٲنۍ۔ تۄہہِ ما شوقا تتھ برٛانٛدس میوٗٹھ دِنُک؟ کپٲرۍ چھُکھ خبر کتہِ؟ ژےٚ ما شوقا نجف گژھنُک؟ تیٚلہِ ونو نا سٲنہِ مولا سٕنٛدِ لولہٕ، گژھنا سنے شاہ سُنٛد سنگِ آستان گژھنا۔ یُتھ راتھ دۄہ مےٚ پٮ۪ٹھ آسن قدم تھاوان۔ صلوات پٔرِو۔ پننہِ سلامتی خٲطرٕ پٔرِو محمد صلوات۔ اتھ چھِ 16 کِرنہٕ۔ کۭژاہ؟ ہٮ۪کہٕ 16 دِتھ؟ یہِ چھِنہ کٕہٕنۍ وارٕ ہاوُن۔ 16 کِرنہٕ۔ یُتھ راتھ دۄہ مےٚ پٮ۪ٹھ قدم تھاوان آسنے۔ سبحان اللہ۔ مولا علی مولا سٕنٛدِ آستانٕچ برٛانٛد کٔڑِتھ، یُتھ راتھ دۄہ سُہ مےٚ پٮ۪ٹھ قدم آسہِ ہے تھاوان۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ وُنہِ نہ مۄکلے نہٕ کرٛیکھ ترٛاوُن چھُنہ۔ گژھِ ہٮ۪م بُلند پایو عرشہِ کھۄتہٕ، گژھِ ہٮ۪م۔ صلوات علی محمد۔ عرشہِ کھۄتہٕ گژھِ ہٮ۪م بُلند پایو، عرشہِ کھۄتہٕ گژھِ ہٮ۪م۔ اگر مےٚ پٮ۪ٹھ قدم تھایہِ ہے، عرشہِ کھۄتہٕ تہِ گژھِ میون بُلند، میون مرتبہٕ تھوٚد۔ اَمیُک مطلب کیٛاہ گوٚو؟ اللہ اکبر۔ ییٚتٮ۪تھ قدم چھُ تھاوان امیر المومنین، سُہ چھُ عرش بنان۔ عرشہِ کھۄتہٕ گژھِ ہم بُلند۔ آز ننیو دُنیاہس۔ یُس علی مولا سُنٛد مانن وول، أمۍ سُنٛد مرتبہٕ کوتاہ بُلند چھُ آسان۔ وٕنکیٚس چھِ دُنیہٕچ نظر، دُنیہُک توجہ، دُنیہُک سورُے فِکر کوٚت؟ اَکُے آواز، رہبرِ بزرگوار۔ اَمہِ علاوٕ چھُنہٕ وٕنکیٚس سمٲنی کٲنٛسہِ فِکرِ منٛز۔ تُہۍ دٔپِو، اَسہِ تہِ حض سٲنۍ نہ چھَنہٕ کَتھٕے۔ تِم یِم نہٕ رہبرس زانہنٕے، تِہنٛز فِکر تہِ چھِ رُکِتھ وٕنکیٚس۔ وجہ؟ تِکیٛازِ أمۍ سٕنٛزِ فِکرِ منٛز ٲس فِکرِ مولایی۔ دُنیا وَنان، یہِ بُزرگوار حوصلہٕ کَتہِ؟ تِمن ننیو، یہِ چھُ کربلٲیی حوصلہٕ۔ دُنیا وٕچھان، ہے، أمِس کَتہِ یہِ ہِمت؟ تِمن ننیو، یہِ چھُ از میدانِ کربلا۔ دُنیا وَنان، أمِس کُس وۄستاد؟ تِمن ننیو، أمِس وۄستاد حسین۔ فِکر حسین، مرتبہٕ حسین، حوصلہٕ حسین، یقین حسین، ہمت حسین، سردار حسین۔ عرشہِ کھۄتہٕ گژھِ ہم بُلند۔ ژٕ دَپَکھ، نہ، زوٗن ہے چھِ عرشَس پٮ۪ٹھٕے روشن۔ یہِ کیٛاہ وَنان، عرشہِ کھۄتہٕ گژھِ ہم بُلند پایو؟ یعنی زوٗن چھے وَنان، اصلی عرش ییٚلہِ وقتُک اِمام رٲضی آسہِ۔ اصلی تھزر چھی ژےٚ تیٚلہِ، ییٚلہِ ژٕ پننِس اِمام سٕنٛدِس محضرس منٛز آسکھ۔ عرشہِ کھۄتہٕ گژھِ ہم بُلند۔ مےٚ ؤنۍزیو سوالس جواب، اگر أمِس علی مولا سٕنٛدِ آستانٕچ برٛانٛد کٔنۍ چھِ بنٕنۍ، أمِس چھا عرشس کھسُن کِنہٕ أمِس چھُ بۄن وسُن؟ وَنان کیٛاہ چھُکھ جلدی؟ أمِس چھُنا بۄن وسُن؟ نجف کَتہِ چھُ؟ یہِ چھُنا زٔمیٖن پٮ۪ٹھ؟ أمِس چھُنا بۄن وسُن؟ یہِ عرشس پٮ۪ٹھ چھُ۔ گوٚو أمۍ دیُت ہٲیِتھ، خیال تھاو، ژٕ ما کر نظر نجف۔ ژےٚ چھے نا پَیی اَتہِ کُس چھُ؟ یہِ چھُ مولایہِ کائنات۔ اَتہِ حض چھُ فرش تہِ جُکان، عرش تہِ جُکان۔ ژےٚ چھے نہٕ پَیی۔ عرشہِ کھۄتہٕ گژھِ ہم بُلند۔ سانہِ خٲطرٕ چھُ عرش عشقِ اہلِ بیت۔ سانہِ خٲطرٕ چھِ بُلندی اہلِ بیتن ہٕنٛز دوستدٲری۔ تَوَے چھِنہٕ أسۍ پتہٕ پرواہ بران، أسۍ چھِ نیران یِتھَے کٔنۍ وَتَن پٮ۪ٹھ مرنہِ، یِتھ کٔنۍ تِم درٛاے۔ یہِ جذبہٕ، یہِ چھُ ہیٚچھناوان غلط۔ خدایا شفیع مٲج زہرایہِ منٛز۔ کربلٲیی زندگی تہٕ کربلٲیی موت ٲسِن اَسہِ نصیٖب۔ آمین۔ برکت صلوات۔ اللهم صل على محمد۔ جزا دینُک جناب زہرا سلام اللہ علیہا۔ بوٗزتو، یوٚتام نہٕ کرِ سلام تُہنٛدِس روضس، یوٚتام نہٕ کرِ سلام تُہنٛدِس روضس، بُزرگ ونان، جوان بوزان، کیٛاہ محالو ماہ مہرس کھسُن۔ صلوات بڑھو۔ ماہِ امامت، سُہ ماہِ امامت۔ بُزرگ ونان، کمہِ حالو پھیٖرتھ آفتاب کھارِ صلوات بڑھو۔ سُہ ماہِ امامت علی مرتضیٰ۔ پھیٖرِتھ آفتاب کھالہِ کمہِ حالو، اشارٕ سۭتۍ کھولو۔ یوٚتام نہٕ کرِ سلام تُہنٛدِس روضس، ماہ مہرس کھسُن محالو، نہ کھسہِ زوٗنٕے، نہ کھسہِ آفتابٕے، یوٚتام نہٕ سلام کرٕ۔ الہی پروردگارا، شفیع مٲج زہرا منزیت، یہِ سون پرُن کٔرۍ زِ قبوٗل۔ اما اکھ دۄہا بنیو کرٛہُن، اکھ دۄہا بنیو سخ۔ کُس دۄہ؟ وُنۍ بوٗزِو۔ ییٚلہِ یِمے نرِ تھٔچِس کربلا۔ آ مدیٖنن شام حسین یِمن اکھ بش قدرا، کیازِ اَسہِ ووت ماہِ رمضان پٮ۪ٹھ بدل۔ اکھ بش قدرا دِیِو۔ اوترٕ مالیو کتھ چھُو بِہِتھ؟ آ خدایا۔ دوٚپُن، تٔسۍ ماہِ۔ تٔسۍ ماہِ امامتس کوٚر۔ ودنووُکھ شیرِ خدا، رنجنووُکھ شیرِ خدا، قبرِ منٛز دیانووُکھ سرٛٹھ شیرِ خدا۔ کمہِ ساتہٕ عزادارو، ییٚلہِ ہا شُمر امام حسین سیٖنس پٮ۪ٹھ گوٚو سوار۔ اتھس کٮ۪تھ اوسُس خنجر، دوٚپُن، بہٕ رنجناون فاطمہ زہرا۔ اَمہِ ساتہٕ درٛاو نا قبرِ منٛز علی مرتضیٰ۔ اکھ پوٚترو مسافر، یِتھے پٲٹھۍ مران چھا حسین۔ اے، یتھ مجلس منٛز چھِ پوٚترٕ مٲلۍ أکِس أکِس کرٕ بہٕ آلو۔ شیرِ خداین دِنۍ قبرِ منٛز ژھرٛکھ اَمہِ ساتہٕ۔ تٔسۍ ماہِ امام۔ امتس کُل۔ کران۔ بزرگ ٲسۍ، کُنہِ ساتہٕ چھُ ؤریَس منٛز آسان گرٛہُن۔ تورا فکرِ؟ ہے، آز آو زوٗنہِ گرٛہُن، آز آو آفتابس گرٛہُن۔ کر وۄنۍ ترجمہٕ؟ اوٚنہس پیش، کیُتھ روزِ سیاہ۔ ییٚلہِ کربلُک دۄہ، اَمہِ دۄہ گوٚو مجلس شام۔ دۄہلہِ اکھ ستارٕ بوزان۔ اَمہِ کَتہِ کَر گٔے جناب زینبس؟ ییٚلہِ بوے مٲلِس تمام۔ اَمہِ کَتہِ کَر گٔے جناب زینبس؟ ییٚلہِ شُمنن کلہٕ پٮ۪ٹھ پنٕنۍ یِتھۍ وطن منٛز۔ حضرت زہرا تھٲیِن تُہُنٛد خانہٕ آباد۔ آ در دِلو، مُسافِر یِتھَے پٲٹھۍ مران چھا حسین۔ مُسافِرِ کربلا۔ اگر یِم جوان وَنَن تۄہہِ مُسافِر اوس تِکیٛازِ سُہ مُسافِر نہٕ یُس سفرس منٛز آسہِ، تیٚلہِ کُس مُسافِر؟ یعنی قۄدرت چھُ اوسُے نہ۔ کُلۍ کتہِ چھی داغ ما چھے؟ ترٛوومُت مظلوٗم۔ آ گربار میون بِہِو۔ اے زُو میون نہٕ کانٛہہ اُستاد روزس۔ ہے، آسہِ ہے، کیٛاہ بَرو قبرِ منٛز لرِ لرِ؟ تیٚلہِ شاہے لرِ۔ ییٚلہِ ترٛووُکھ مٲلۍ۔ پیش حجسٕے ٲسی۔ ییٚلہِ پیش حجسٕے ٲسی۔ حسین! مےٚ وَن تَمہِ ساتہٕ کۭتیٛاہ ارسل کٔرِتھ، ییٚمہِ ساتہٕ شُمرن بَہہِ ضربہِ سر کوٚرُے جُدا۔ یہِ جناب زہرا چھَم گواہ۔ یوٚتام یہِ دُبارٕ تۄہہِ یاد آسہِ، حضرت زہرا چھَم گواہ، ییٚلہِ تہِ تۄہہِ یاد آسہِ پٮ۪وان، تُہۍ ٲسِو وَدان۔ بوٗزِو دُبارٕ۔ حسین میٛانیو، مےٚ بوٗزُم جنتہٕ منٛزٕ۔ طاقت چھُوا بوزنس جوانو؟ ہاے۔ مےٚ بوٗزُم جنتہٕ منٛزٕ۔ افضل صٲبا۔ ییٚتہِ متہٕ۔ تھزرٕ پٮ۪ٹھ تھوٚد حسین۔ پتہٕ ووتُن سٔنِرس۔ خدا واتنٲوِو کربلا، تتہِ چھُ آز تہِ سُہ سٔنِر موجوٗد۔ مگر دپان اوسُس جناب زینب چھےٚ وٕچھان۔ حسین میون۔ بیٚیہِ وَنان۔ اَمے حال زارِ من ژھٕنۍ وۄنۍ جُدا کوٚرنَے سارے۔ اَمے حال زارِ من۔ چون کینٛہہ نظر۔ چون کینٛہہ نظر۔ مٲرِتھ کرِ ہے میون گُرۍ۔ اَمام یوٗتاہ۔ بیٚیہِ پٔرِو۔ بیٚیہِ پٔرِو۔ نوٗر تَمہِ تھوٚو مےٚ نہٕ کینٛہہ لباس۔ تھکاوٹ نے آسہِ اکھ اکھ مِصرٕ پَران۔ کیٛازِ یہِ چھِ وَنَن وٲلۍ کَتہِ وَنَن؟ حضرت زہرا کٔرِو وَنُن قبوٗل۔ وۄنۍ کٔرِو ہٮ۪متھ، یِم مِصرٕ ؤنِو مےٚ سۭتۍ۔ ہوا وَن تام اَتھ نازُک تَلہِ۔ کَتھ نازُک تَلہِ؟ اَتھ نازُک تَلہِ۔ سَنان چھِ یِوان ژےٚ کان سَنان۔ ہے! اَتھ نازُک تَلہِ ما چھِ یِم کان سَنان؟ مگر لۄکٹٮ۪ن چھےٚ پتہ کان کیٛاہ گٔے، کان گٔے تیٖر۔ تیٖر، تیٖر۔ دَپان امام حسن مجتبیٰ سٕنٛدِس جنازس لٲگۍ تیٖر۔ اما حسین سُنٛد جنازٕ اوس تیٖر۔ وۄنۍ ہم اَتھِ۔ اللہ اکبر۔ کمان دارن ساسن 30 ساسن۔ 30,000 چھِ تیٖر کمان ہٮ۪تھ۔ نِشان چھُ اَکُے۔ حسین سُنٛد تیٖر۔ بیٚیہِ کَمن 30,000؟ حق ناشناسن۔ یہِ چھےٚ کَتھ۔ حق ناشناسن۔ یِم نہٕ زانان چھِ حق کیٛاہ گوٚو، تیٚلہِ ما رَزناوان پٲٹھۍ۔ مٲرِتھ چٲنۍ نوٗر تن، تل سُمن کرم آیو۔ أتی ما گوٚو دُعا؟ دَپان ییٚلہِ گُرٮ۪ن لٲگِکھ نال۔ کیٛازِ تۄہہِ وٕچھِو نا ناگَس منٛز نال؟ یَتھ گُر ییٚتیُک نال کَرکھٕ ژٕ برداش؟ پَتہٕ ٲسۍ یِم گُرۍ واتان اِمام حُسین نِش، بدنَس نِش، یِم ٲسۍ ٹھہران۔ یِم ٲسۍ ٹھہران۔ عمر ابن سعد دوٚپُکھ، أسۍ کیٛاہ کَرو؟ أسۍ جانوَر چھِ واپَس یِوان۔ دوٚپمَے، وۄنۍ یِم چھِ ہوشَس منٛز۔ کانٛہہ تہِ جواب چھُنہٕ بَنان۔ دوٚپمَس، اَدٕ وۄنۍ کیٛاہ کَرو؟ دوٚپُن، تُہۍ دِیِو گُرٮ۪ن شراب۔ مےٚ باسان، یہِ چھُنہٕ مےٚ کینٛہہ وَنُن۔ یہِ گُرٮ۪ن ہوش راے۔ یہِ چھُ یِوان۔ ییٚلہِ شراب دیُتہَکھ، وۄنۍ ما روٗد ہوش؟ فرماوان شیخ، کیٛاہ کوٚرُکھ اِمام حُسینَس بدلہٕ؟ فرماوان سیٖنَس تہٕ پُشتَس کوٚرُکھ کُنُے۔ الحسين ابن علي، أيها الشهيد يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا ترجعنا واستشفعنا وتوسلنا بك إلى الله. وقدمناك بين يدي حاجاتنا يا وجيها عند الله. يا حسين. يا وجيها عند الله اشفع لنا عند الله. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. پروردگارا، یہِ سون کم پرُن، کم ودُن کٔرزِ قبوٗل۔ سٲنۍ صدا واتنٲیزِ بر تربتِ سید الشہداء۔ خدایا، بیمارن بخش شفا۔ یِم مجلس منٛز بیمار، یتھ گامس منٛز بیمار، نظرن تل بیمار۔ حضرت زہرا یِمے وسیلہٕ یمیان کرُکھ دادن دوا، مرضن شفا۔ خدایا، بزرگ تھاوُکھ باصحت و سلامت، جوانن کر راشد رفاقت، بے روزگار جوانن کر عزتُک روزگار۔